یِمے وٕچھِتھ تھدِ تھدِ زورٕ اَسان۔ کھنگارِ بار۔ یِم ٲسۍ اَسان۔ ییٚلہِ ہا کائناتٕکۍ نبیَن تشریٖف نیوٗ، ییٚلہِ ہا تاجدارس گُزر اَپٲرۍ گوٚو، أمۍ وٕچھ یِم جوان پانہٕ ؤنۍ گُفتگوٗ کران، کلام کران، مگر یِم ٲسۍ تھدِ تھدِ اَسان، یِم ٲسۍ تھدِ تھدِ کلامہ کران۔ میون نبی تاجدار گوٚو یِمن مُخٲلِف، دوٚپُن، جوانو، یہِ بہٕ چھُس زانان، اگر تہِ تُہۍ زٲنِو۔ یہِ بہٕ چھُس زانان، اگر تہِ تُہۍ زٲنِو، قسمِ خۄدا، ٲسِو کم تہٕ ؤدِو زیادٕ۔ تیٚلہِ ترٛٲیِو اَسُن۔ ییٚمہِ آیہِ تُہۍ اَسان چھِو، تیٚلہِ ہا گژھِوٕ اَسُن تہِ مٔشتٕے۔ یہِ بہٕ چھُس زانان، اگر تہِ تُہۍ زٲنِو۔ ٲسِو کم تہٕ ؤدِو۔ اوے فرماوان تاجدار علیہ الصلوۃ والسلام، فرماوان، اکثروا ذکر ہاذم اللذات الموت۔ فرماوان، کثرت سان ٲسِو موت یاد کران، کیازِ یہِ چھُ تُہنٛزن لذتن مٹاوان۔ یُس انسان زیادٕ موتس یاد تھاوِ، یُس یاد تھاوِ۔ اوے آیہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا اکہِ دۄہ در خدمت جناب رسول رحمت صلی اللہ علیہ عرض کوٚرُن، دوٚپُن، حضرت، مےٚ ؤنۍ تو، قیامتٕکۍ دۄہ آسیا کٲنٛسہِ حساب شہیدن سۭتۍ؟ کمن سۭتۍ؟ شہید۔ فقال النبي صلى الله تعالى عليه وسلم، نعم عائشة، اہن سا میٲنۍ گھر واجٮ۪ن، اہن سا عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، قیامتٕکۍ دۄہ آسن تِم تہِ کینٛہہ شخص، تِم تہِ کینٛہہ انسان، یِمن ہُنٛد حساب پروردگار قیامتٕکۍ دۄہ کمن سۭتۍ ہیٚیہِ؟ شہیدن سۭتۍ۔ عرض کوٚرُن، میانہِ نبی، مےٚ کٔرۍ تو بیان، تِم کم انسان آسن، یِمن زن شہیدن سۭتۍ حساب آسہِ قیامتٕکۍ دۄہ؟ یورٕ فرماوان نبی تاجدار صلی اللہ علیہ وسلم، فرماوان، تِمن آسہِ شہیدن سۭتۍ حساب، یِم زن دۄہس منٛز 20 لٹہِ موتس آسن یاد کران۔ کٔژِ لٹہِ؟ کٔژِ لٹہِ؟ أسۍ چھا کران یاد؟ اکہِ لٹہِ۔ موتھٕے نا کٲنٛسہِ یاد یاد، وۄنۍ ہا بنووُکھ اتھ موتس تہِ مذاقٕے۔ مگر واے میانہِ خۄدایہِ، تاجدار علیہ الصلوۃ والسلام فرماوان، دپان، سۄ گٔر گژھِ پروردگار آسان کرُن، ییٚمہِ ساتہٕ ییٚمہِ دُنیا منٛز نیرُن۔ سۄ گٔر گژھِ پروردگار عالمین کرُن۔ اوے چھُ حضرت حبان بن اسود رضی اللہ تعالیٰ عنہ فرماوان، الموت جسد یوصل الحبیب الی الحبیب۔ فرمان، موت چھُ سُہ اکھ پل۔ سُہ اکھ پل چھُ موت، یُس زن أکِس دوستس بیٚیِس دوستس سۭتۍ مِلاونُک ذٔریعہٕ چھُ بنان۔ یہِ چھُ موت، اکھ پل، یُس زن أکِس دوستس سۭتۍ بیٚیِس دوستس سۭتۍ مِلاونُک ذٔریعہٕ چھُ بنان۔ اوے فرموو تاجدارن، دوٚپُن، مگر موتس پٮ۪ٹھ گژھِ نہٕ طمع تہِ کرُن۔ کائناتُک نبی فرماوان صلی اللہ علیہ وسلم، دپان، ییٚتہِ ہا چھُ آب گوٚمُت، اگر ہا کٲنٛسہِ دُنیاہس منٛز مُصیبت آیہِ یا چھُ تمنا دار آرزو کران، دپان، واے خۄدا، ییٚمہِ مُصیبت خٲطرٕ اوس بہتر موت۔ چھُنہٕ حض عام گوٚمُت؟ اگر کٲنٛسہِ مُصیبت کیٛاہ آسہِ، تکلیف آسہِ، دپان، واے خۄدا، ییٚمہِ زندگی خٲطرٕ بہتر چھُ۔ مگر تاجدارو کوٚر امہِ نِش منع۔ دوٚپُکھ، موتُک تمنا ٲسۍزیو نہٕ کران۔ اہن حض، تاجدار، تیٚلہِ کیٛاہ کرو؟ دوٚپُکھ، وۄنۍ ییٚلہِ کرُن آسہِ، وۄنۍ ییٚلہِ منٛگُن آسہِ، وَلہٕ بہٕ وَنَے تیٚلہِ کیٛاہ ٲسۍزیو منٛگان خۄدایَس۔ اہن حض، تاجدار، کیٛاہ آسو خۄدایَس منٛگان؟ دوٚپُن، تیٚلہِ ٲسۍزیو خۄدایَس منٛگان، اے سانہِ خۄدایہِ، یوٚتامَتھ سٲنۍ زندگی بہتر چھے، توٚتامَتھ بناو سٲنۍ زندگی بہتر۔ ییٚمہِ ساتہٕ سانہِ خٲطرٕ موت بہتر گژھِ، تَمہِ ساتہٕ دیٖزِ موت۔ مگر یوٚتامَتھ زندگی دُنیاہَس اندر اَسہِ بہتر چھِ، توٚتام تھاو زندگی بہتر، توٚتام تھاو سلامت۔ پتہٕ ییٚمہِ ساتہٕ سانہِ خٲطرٕ موت بہتر گژھِ، خدایا، تَمہِ ساتہٕ دیٖزِ۔ یہِ چھُ تاجدارن نسخہٕ دیُتمُت۔ اوے آیہِ اَکہِ دۄہ کینٛہہ جوان در خدمت جناب محمد عربی صلی اللہ علیہ وسلم۔ تاجدار علیہ الصلوۃ والسلام ہٕنٛدِس خدمتس منٛز آیہِ اَکہِ دۄہ کینٛہہ جوان۔ عرض کوٚرُکھ تاجدار علیہ الصلوۃ والسلام، من اقیس الناس واحزم الناس۔ حضرت، اَسہِ کٔرۍتو بیان، لُکو منٛز کُس چھُ ساروی کھۄتہٕ زیادٕ عقل مند تہٕ ساروی کھۄتہٕ زیادٕ سمجھدار؟ تۄہہِ چھُوا توجہ بیٚیہِ کُن؟ حضرت، اَسہِ کٔرۍتو بیان، لُکو منٛز کُس چھُ ساروی کھۄتہٕ زیادٕ عقل مند؟ بیٚیہِ کُس چھُ ساروی کھۄتہٕ زیادٕ سمجھدار؟ یہِ چھُ جوان ونان تاجدارس۔ کائناتُک نبی صلی اللہ علیہ وسلم فرماوان یِوان، قال اکثرهم ذکرا للموت۔ کثرت سان یاد کرن وٲلۍ۔ کثرت سان یاد کرن۔ واکثرهم استعدادا للموت۔ بیٚیہِ کثرت سان موتٕچ تیٲری کرن وٲلۍ۔ اولئک الاقیاس۔ تاجدار فرماوان، تِمے چھِ ساروی کھۄتہٕ زیادٕ عقل مند تہٕ ساروی کھۄتہٕ زیادٕ سمجھدار۔ یِم زن زیادٕ موت آسن یاد کران، بیٚیہِ یِم کثرت سان موتٕچ تیٲری آسن کران۔ یِمے چھِ ساروی کھۄتہٕ زیادٕ عقل مند تہٕ ساروی کھۄتہٕ زیادٕ۔ ذهبوا بشرف الدنيا وكرامة الآخرة۔ تاجدار فرماوان، تِہنٛدے خٲطرٕ چھِ دُنیہٕچ شرافت تہٕ ٲخرتٕچ بُزرگی۔ یِمو زن کثرت سان موت یاد کوٚر، کثرت سان موتٕچ تیٲری کٔر۔ اللہ، یِمو زن کثرت سان۔ اوے آے تاجدار علیہ الصلوۃ والسلام ٲسۍ اَکہِ دۄہ جہادس، یِمے آے جہاد پٮ۪ٹھ اورٕ، تاجدار علیہ الصلوۃ والسلام آے اورٕ واپس۔ ییٚلہِ ہا کائناتُک نبی واپس آو، پننٮ۪ن یارن فرماوان تور تاجدار صلی اللہ علیہ وسلم، دپان، میانیو یارو، واریاہ تھٔکۍ، وۄنۍ کٔرِو صبر، بِہِو تام ہوکُن، کٔڑِو تھکر اچانک۔ عٲرق ہا ووٚتھ واریاہ، یپٲرۍ ہا لٔج بۄچھِ تہِ واریاہ، سۭتۍ چھُنہٕ کِہیٖنۍ۔ پٔکِو تام یارو ہوکُن، کٔڑِو تھکر اچانک، بِہِو تام اُکنُے تام، کٔرِو شیٚہجار۔ فرماوان نبی سٕنٛدۍ صحابہٕ بیٖٹھۍ الگ تہٕ نبی ترٛووُکھ الگ۔ ییٚلہِ کائناتُک نبی تاجدار علیہ الصلوۃ والسلام الگ ترٛووُکھ، صحابہٕ صحابہ چھِ پانہٕ ؤنۍ بِہِتھ، یِم چھِ مٲوِ گفتگو۔ ییٚلہِ نظر ترٛٲو کائناتٕکۍ تاجدار علیہ الصلوۃ والسلام یِمن صحابہٕ صحابن کُن، یِم وٕچھِکھ مٲوِ گفتگو، یِم چھِ پانہٕ ؤنۍ کلام کران، پانہٕ ؤنۍ گفتگو کران، تام پیٚیہِ نبی سٕنٛدٮ۪ن صحابن دوٗر نظر۔ کوکُن پیٚیَکھ؟ دوٗر پیٚیَکھ۔ ییٚلہِ یِمن جوانن دوٗر کُن نظر پیٚیہِ، ییٚلہِ یِمن یارن دوٗر کُن نظر پیٚیہِ، یِمو ترٛٲو نظر، اورٕ وٕچھُکھ اکھ جوانا گُرِس پٮ۪ٹھ سوار گٔژھِتھ یِمنٕے کُن لمان۔ یہِ اوس یِمنٕے کُن پکان۔ نبی سٕنٛدٮ۪ن یارن۔ موت کیٛاہ چھُے؟ اکھ پل چھُے موت میانہِ جان۔ آگاہ اپنی موت سے کوئی بشر نہیں، سامان 100 برس کا ہے، پل کی خبر نہیں۔ یہِ موت چھُے نہٕ اکہِ ژٲنٛگۍ تہِ پتہ تھاوان کمہِ ساتہٕ چھُ۔ اگر موت آسہِ ہا نا ؤنِتھ یِوان، تیٚلہِ آسہِ ہن سٲری گۄڈٕنیتھٕے تھاوان تیٲری، مگر یہِ چھُنہٕ ؤنِتھ یِوان۔ یہِ چھُ مُقرر وقت۔ ییٚمہِ ساتہٕ رۄب یژھِ، تَمہِ ساتہٕ۔ مگر سکرات الموت تہِ گژھِ گژھُن سہل تہٕ سکرات الموت گژھِ گژھُن سہل۔ ییٚمہِ ساتن ابراہیم خلیل اللہ علیٰ نبینا علیہ الصلوۃ والسلامس لقب آو دِنہٕ خلیل۔ کیٛاہ اوس لقب دِنہٕ؟ خلیل۔ تُہۍ ما گٔیوٕ بور؟ خلیل ییٚمہِ ساتن لقب دِنہٕ آو، اَتہِ اوس ملکن ہُنٛد سردار جبریل امین علیہ السلام۔ یہِ اوس أتی۔ دَپان، پروردگارا، چھُنہ صلاح، بہٕ گژھٕ ہا چٲنِس أمِس خلیلس نِش، ابراہیم پیغمبرس نِش، بہٕ دَپہس، ژٕ بنووُکھ خۄدایُن دوست پنُن۔ تٔمِس دِمہٕ ہا بہٕ یہِ خوشخبری۔ بہٕ دَپہس، پروردگارن دیُتنَے لقب خلیل۔ کیٛاہ دیُتنَے؟ خلیل۔ عزرائیل علیہ السلام۔ عزرائیلن تہِ دوٚپ، حضرت، بہٕ گژھٕ ہا، بہٕ دِمہٕ ہس خوشخبری۔ ژےٚ دیُتُے پروردگارن لقب خلیل۔ دوٚپُس، اَدٕ نیر گژھ۔ ژٕ دِ خوشخبری کٔمِس؟ ابراہیم خلیل اللہ۔ دوٚپُس، پروردگار چھُے دَپان، خلیل، ژٕ چھُکھ میون دوست۔ ییٚلہِ عزرائیل علیہ الصلوۃ والسلام گوٚو حضرت ابراہیم خلیل اللہ علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِ خدمتس منٛز، دوٚپُن، اے ابراہیم مبارک، وۄنۍ نے پروردگارن بنوونکھ خلیل، پنُن بنوونکھ دوست، پنُن بنوونکھ یار، ربن دیُتنَے خلیل لقب۔ ادٕ ملکن، ادٕ عزرائیل علیہ السلام، ژےٚ بغٲر اوس نہ تتہِ کٕہٕنۍ یُس زن مےٚ یہِ مبارک بٲدی ہٮ۪تھ یِوان؟ دوٚپُن، نہ حظ، مےٚ اوس آرزوٗ، مےٚ دوٚپمَس، بہٕ گژھس پانے تہٕ بہٕ بوزناوَن خوشخبری۔ ادٕ کینٛہہ چھُنہٕ پرواے۔ مگر عزرائیل علیہ السلام، ژٕ آوُکھ مےٚ خوشخبری بوزناونہٕ، وۄنۍ چھُے میون اکھ التجا۔ وۄنۍ اگر بوزکھ، کرکھا پوٗرٕ؟ حضرت، تُہۍ ؤنِو۔ دوٚپُن، عزرائیل، ژےٚ چھے پروردگارن کیٛاہ ذمہٕ وٲری تھٲومٕژ؟ شاباش۔ روح کُس قبض کران؟ عزرائیل علیہ السلام چھُنہ حض؟ حضرت، ژےٚ چھے خۄدایَن تھٲومٕژ ڈیوٹی، ژٕ چھُکھ انسانن ہٕنٛدۍ روح قبض کران۔ دوٚپُن، ادٕ وۄنۍ کیٛاہ؟ دوٚپُن، مےٚ ہاو تہٕ تِم۔